Ghulam Mohiuddin Mir, 60 years old, a retired lecturer who earlier served in the State Institute of Education, has picked up the art of calligraphy from his ancestors and decided to transfer the art form to children for free. Meanwhile, the State Academy of Art, Culture and Languages, that was running 3-year course of calligraphy, has stopped the project as fewer people care about the art form. تۄہہِ چھو باسان بَچن منٛز تہِ چھُ اِنٹرٛسٹ اَتھ آرٹس کُن؟ یِمن چھُنہٕ وٕچھتو تُہۍ کِتھ پٲٹھۍ, یِم چھِ پانے یِوان. ٹھیٖک, اَمہِ خٲطرٕ چھِ یِمن تصدیٖق, یِمن چھُنہٕ سکوٗل منٛز ہاوان کیٚنٛہہ. یا وٕنکیٚن یِم بَچہِ ہیٚچھان چھِ, یِمن ہِنٛدٮ۪ن پیرنٹو کوٚروٕ تۄہہِ زانٛہہ کیٚنٛہہ پونٛسہٕ دِنٕچ؟ مَگر مےٚ دوٚپُکھ نہ, یہِ مےٚ خۄداے سٕنٛدِ خٲطرٕ تھوٚمُت, وۄنۍ چھُ پَنٕنہِ شوق کانٛہہ کَرِ, یہِ چھُ نَرکٕے قلم حظ, تہٕ أسۍ چھِ اَسہِ گَران یہِ کُچھ چھِ اَتٮ۪ن گوٚبرِ کَتٮ۪تھ تانۍ, یہِ تھاوو اَتھ کھاد گۄڈنٮ۪تھ یِتھ کٔنۍ چھِ. یہِ چھِ رَتہِ ہَنا عربیو خط چھِ یِتھ کٔنۍ دٔسی چھِ نایٹ اینٛگل تَتھ یِتھ کٔنۍ. بہٕ پَکناوہا یہِ, مگر اورٕ چھِنہٕ اَتھ گورمٮ۪نٛٹ لٮ۪ولہِ پٮ۪ٹھ دِوان اَسہِ یِم ساتھ کیٚنٛہہ. اچھا, ژٕ وَن مےٚ, یہِ ہیٚچھنہٕ پَتہٕ کیٛاہ چھَکھ ژٕ یَژھان کَرُن باقٕے ہیٚچھناوُن؟ شاباش, تہٕ اَمہِ سۭتۍ کیٛاہ چھُ ژےٚ باسان, کیُتھ مَزٕ چھُ لَگان یہِ کَرنَس؟ آپ کِس کلاس میں پڑھتے ہو؟ آپ کے دوست بھی ہوں گے سکول میں, تو آپ نے اسلامک کیلیگرافی کے بارے میں ان سے کبھی ڈسکس کیا؟ کیا کہتے ہیں وہ؟ وہ آتے ہیں یہاں پر, لیکن وہ بہت دور رہتے ہیں, اس لیے وہ یہاں نہیں آ سکتے. تو آپ چاہتے ہو کہ ان کے گاؤں میں بھی یا ان کے علاقے میں بھی ایسا ایک انسٹیٹیوٹ ہو جہاں پہ کیلیگرافی سکھائی جائے؟ ہاں. تُہندِس ذہنس منٛز کیٛاہ آو یُتھ زِ تۄہہِ سوٗنٛچوٕ أسۍ بہٕ ہسا ہیٚچھناو نَیہِ جنریشنہِ, نٔو جنریشن ہسا کرن بہٕ اَمہِ آرٹس سۭتۍ مُستفیٖد؟ یہِ کیٛاہ, یہِ کٔمۍ چیٖزن کٔرِو تۄہہِ ماٹِویٹ؟ خۄدایہِ آسان, حضوٗرٕے آسان, یہِ گژھِ واتُن. یہِ چھُنہٕ برفلنٕے یوت دکار, یہِ چھُ علمس, تعلمس, کلامس. یہِ کیٛاہ تھا تٔمِس نِش رۄبن آسہِ دیُتمُت, یہِ چھُ پکناوُن بیٚیِس, یہِ چھُنہٕ کٕننہٕ خٲطرٕ کیٚنٛہہ. یہِ کوٗتاہ کال گوٚوُ تۄہہِ اتھ آرٹس؟ اسہِ گوٚو لۄکچار پٮ۪ٹھٕے, أسۍ ٲسۍ سایِن بوڑ پینٹر نہ بوڑ, چیٖری چوک بوڑ ٲسۍ بناوان, تتھ اوس پینٹر مےٚ لیٚکھِتھ بوڑس, پینٹر آرٹِسٹ. بوڑ سایڈ تہِ ٲسۍ بناوان, یِتھ کٔنۍ تُلہاو أسۍ یِتھ کٔنۍ, یہِ تُلہاو یِتھٕے کٔنۍ قلمہٕ سۭتۍ, أسۍ ٲسۍ پتہٕ ٹِکنس پٮ۪ٹھٕے بناوان. تہٕ ویسے تھیورٹِکل چھُنہٕ یہِ زیادٕ, یُتھ یہِ پریکٹِکل چھُ وٕچھنہٕ سۭتی. یہِ ییٚمہِ علاوٕ اُرینحل علاوٕ چھُوا تۄہہِ بیٚیہِ کُنہِ جایہِ اِنسچوٗٹ چلاوان ییٚتہِ بَچہِ ہیٚچھناوان؟ بہٕ اوسُس پَکناوان بیر کالج, سِٹیٹ اِنسچوٗٹ ایجوکیشن, کالیج آف ایجوکیشن, بیر کالیج, ڈایریکٹ ایجوکیشن, یونیورسٹی منٛز ترٛاوان یِم زَن سیمنار چھِ یوٗنیورسٹین, کالجن, درسگاہن, مسجِدن, دفترن, تِم تَتہِ سِٹی سِٹیٹس شہرس منٛز اوس نہٕ زیادٕ دیان اَتہِ. کالیج آف ایجوکیشن, گورمینٹ کالیج آف ایجوکیشن, سِٹیٹ اِنسچوٗٹ آف ایجوکیشن, ڈایریکٹ سکوٗل ایجوکیشن. بیٚیہِ وۄنۍ گرن منٛز تہِ تھٲومٕتۍ یِم قۄدرٔتی یہِ سِسٹم اکھ سیٹ, تہٕ یِم بَچہِ گرن منٛز کران یہِ. وٕنکیٚس چھِنہٕ بَچن یہِ, آز چھِ اَولَد گژھان, ژَڑیوَل کَرنَس چھِ لَگان 10 ؤری 8 ؤری. یِمَن چھِنہٕ اَصٕل فَن ہاوان, فَن چھِنہٕ ہاوان کیٚنٛہہ. مےٚ چھِ اَکھ دوست اَتھ, تٔمۍ تُل, دوٚپُن سُہ ووت چون یوٗ ایس اے, اَمریٖکہ, مگر ییٚتہِ کِتھ چھِنہٕ دِوان, یِم چھِ اَتھ پونٛسہٕ اَتھ نٮ۪برٕ, یِم چھِنہٕ اَتھ ہاے لایٹ کَران